گٔیے مسجد حرامن یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ علم دٲرِتھ بارس تل زاگہِ روزِ، کرم کر از خاص و عامن یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مےٚ کٔرۍزٮ۪م دستگیٖر روزِ محشر، رٔٹِتھ ماکمبر چھُس دامان چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ سرجبر دِیمن نٮ۪بر کٔڑِتھ تو حاضرن رحمتٕچ نظر کٔرِتو۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ہزارا درود و ہزارا سلام بذات محمد علیہ السلام، بوال ورد جان و دل صبح و شام، علیک الصلاۃ علیک السلام۔ الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد أشرف الأنبياء والمرسلين، وعلى آله وأصحابه وأزواجه وذريته وأهل بيته وأولياء طريقته وعلماء أهل السنة أجمعين. اللهم صل على محمد وعلى آل محمد.